ہتو غنیہ، وُنہِ کیبِن چھُکھ ژٕ شۄنٛگِتھٕے؟ ہتو ؤتھۍ زِ ہا وۄنۍ۔ عام تہٕ گامے آسہِ ووتمُت وارٮ۪ن منٛز کٲم کرنہِ۔ ادٕ ژےٚ چھے نہٕ لگیا بلاے، 12 بجہِ تہِ ژلان نیٚنٛدرٕے۔ یُتھ جمعہ مُبارک اوس از، از گژھکھ ژٕ وۄتھُن سحرس۔ بیٚیہِ چھے پانس تہِ پتہٕے، کالہٕ بچے بال بال۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ یوٚت کال بہٕ ؤسِتھ گٔیایس، تیوٗت ژاو مےٚ ہٲبتھ، ییٚلہِ دوٚپُکھ جنگ لوٚگ، جنگ لوٚگ۔ ہتو ژےٚ پانس چھے توتہِ پتہٕے، مےٚ چھُ ہارٹ کمزور۔ از اوس یُتھ جمعہ مُبارک، وۄتھِ ہاکھ نہٕ ژٕ، پرِ ہاکھ نہٕ لگیا بلاے سحرس نٮ۪مازِ سجدہ۔ اتے اوسُے جمعہ تہِ، خۄداے روزِہی رٲضۍ۔ ادٕ لگیا بلاے، ژٕ چھُکھ وُنہِ شۄنٛگِتھٕے۔ عام تہٕ گام آسہِ کھوٚتمُت باغس پٮ۪ٹھ کٲم کرنہِ، کچھ اننہِ یِمن گُپنن کیُتھ۔ ادٕ لگیا، ژٕ چھُکھ وُنہِ شۄنٛگِتھٕے، ژٕ چھُکھ وُنہِ آرامٕے ترٲیِتھ۔ نٔے ساج، کالہٕ پٮ۪ٹھَے تُلتھٮ۪م سِتم، لوگتھٮ۪س کتھ مُصیٖبتس ژےٚ؟ ہاے، کالہٕ دوٚپُکھ جنگ لوٚگ کینٛہہ تامَتھ۔ بٲلۍ دوٚپُکھ ژھٮ۪ورٲو یِم لایٹہٕ وایٹہٕ نہ، یوٚت کال ژٕ ہاٹھ فیل گٔیایکھ۔ مےٚ ہاے اوس پتہٕ چونُے ٹینشن، یوٚت کال نہٕ راتس پتہٕ نیٚنٛدرِ زۄل دِژٕتھ کرنہٕ۔ وۄنۍ چھم وٕنکٮ۪ن کھسان نیٚنٛدرِ تہٕ تیٚلہِ تے ووٚتھُس یہِ کہِ مے چھوٚل بُتھا وُتھا۔ دِژٕتھ نہٕ راتس تہِ اکھتُے نیٚنٛدرٕے کرنہٕ۔ ہاٹہٕ دود چھُے وۄتھان سۭتی۔ کُنہِ جایہِ چھُ آسان، اگر کُنہِ جایہِ جوٗس ڈبہٕ تہِ پھٹہِ نہ، اگر گاڑِ واڑِ ٹٲر پھٹہِ نہ، اہنۍ ژٕ چھکھ گژھان أنٛدرٕ کنۍ ہاٹ فیل۔ تہٕ یہِ وۄنۍ مُقدرس آسہِ تہٕ تہِ واتہِ۔ ژےٚ بہٕ بٲلۍ ناحقہٕ پاکس پٮ۪ٹھ لوگتھس تاونس، تاونسے لوگتھس۔ دِژٕتھ نہٕ کالہٕ تہِ نیٚنٛدٕر کرنَے، یوٚت کال مےٚ وٕنکٮ۪ن چھُ کلس یِہوٚے بار ہیوٗ باسان۔ اہنہِ وۄنۍ کتہِ وٕڑایہِنی ییٖتیٛاہ کٔشیٖرِ منٛز ژےٚ؟ یہِ چھَنہ سونٛچِنۍ لایق کتھ۔ اہنہِ یہِ چھُ پتہٕ قٕسمتس یہِ آسہِ تہٕ تہِ واتہِ۔ ہتو وۄنۍ کیٛاہ کر لگیا غنیہ؟ ژےٚ چھے پانس پتہٕے، مےٚ اوس لۄکچار پانہٕ پٮ۪ٹھ یہِ ہارٹ کمزور۔ کُنہِ جایہِ چھُ ترٛاوان شُر ٹاس، بہٕ چھَس گژھان گرِ ہاٹ فیل۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ بہٕ حظ چھُس یہِ پران شُکُر خۄدایَس کُن، بہٕ بچیس کالہٕ بال بال۔ تو ییٚلہِ کالہٕ ٲسۍ نہ خبرن منٛز ونان، جنگ لوٚگ، جنگ لوٚگ، تہٕ کیٛاہ گوٚم، کیٛاہ گوٚم؟ تو بے قہرس لجایس، دوٚپُکھ، ہے، سارے لایٹہٕ وایٹہٕ کٔرِو بنٛد۔ ہتو بہٕ مٔرٕس اَسہِ تَمے وِزِ نٮ۪صٕف۔ پتہٕ ییٚلہِ تِم بیلہٕ ویلہٕ بجے تہٕ کیٛاہ گوٚم، کیٛاہ گوٚم میانہِ خۄدایو۔ اصلی ہیبِن گوٚژھ آسُن اِنسانس ہارٹ دوٚر، دوٚر گوٚژھ آسُن اِنسانس ہارٹ۔ ہتو بیٚیہِ چھُ اَسہِ زنانن آسان عام طور کمزورٕے ہارٹ، تِکیٛازِ لگہِ ہا بلاے، أسۍ چھِنہ زنان آسان کھوژنِل۔ اَمے موٗجوٗب مردس چھُ آسان تھوڑا دِل دوٚرُے پہمتھ، زنانن ناو چھُے آسان لگیو غنیہ۔ نٔے ژےٚ توتہِ ٲسی گنٛڈ گنٛڈ، ژےٚ وُچھُتھ نہ أمِس گُلشنس کُن، نہ أمِس ہے شُہٕے گٔیاو بنٛد، أمِس ہے زن زبانٕے گٔیاے نٮ۪نٛگلِتھ۔ مےٚ دوٚپ وۄنۍ دَپن پَتہٕ یِم اگر خۄداے بچٲیِن، خۄداے کٔرِن رحم، أمِس نۄشہِ گٔیاو کینٛہہ، پَتہٕ دَپہِ ہَن ییٚتٮ۪ن یِم ہمساے رِشتہٕ دار وِشتہٕ دار زہرٮ۪تھ مٲرٕکھ زورٕ۔ اَہنہِ اَتہِ چھا بروسہٕ تہِ؟ تھٲوِ ہے کینٛہہ پامہ وامہ لٲگِتھ تہٕ نٮ۪وناین جیل بٲلۍ ناحقہٕ پاکس پٮ۪ٹھ۔ أمۍ سُنٛد مول موج یُس أمِس مالیُن چھُ، اہنہِ تِم دَپنی ضروٗری تہِ ضروٗری ہشے کوٚرُس خبر کیٛاہ۔ أمِس چھِ ہش ٲسمٕژ ستاوان زہرٮ۪تھ، خبر خودکٔشی کٔرنا کیٛاہ۔ تہِ گوٚو أمِس کالہٕ حالت۔ اہنہِ اگر نہٕ پتہٕ یہِ حکیٖم ییٚتٮ۪ن آسہِ ہا ہمسایہِ، توتہِ بہٕ لوٚب پتہٕ روتھ کیُتھ یِہوے تہٕ بوہڑن اوسُس نہٕ بہٕ گۄڈٕ نٮ۪بر تہِ نیران، وۄنۍ کیٛاہ کرٕ ہا، مجبوٗری ٲس۔ مگر اصلی گوٚو یہِ تہِ مُصیٖبتٕے۔ ساجہ گژھِ ہا اکے ساتَے، مۄکلہِ ہا ٹینشنٕے، نتہٕ کرِ ہا نہٕ۔ اسہِ کُس دُنیا وٕچھایہِ اَوٕ؟ اسے وُنہِ شُرۍ، کوٚت گژھن یِم بِچٲرۍ؟ تواد کیٛاہ غنی کھریا؟ سون نہ اوس سہلٕے، وۄنۍ اوس یِمن شُرٮ۪ن ہُنٛد پھیران اِنسانس۔ اہن بٲلۍ ناحقہٕ پاکس پٮ۪ٹھ نہ چھُکھ کینٛہہ گۄناہ، نہ وٕچھُکھ بِچاریو کینٛہہ، بٲلۍ گژھن مُشکِلٕے۔ اہن یہِ گوٚژھ اصلی تٔمِس میون خۄداے تختِ تاراج کرُن، ییٚمۍ اوترٕ پہلگام کوٚر یہِ حملہٕ۔ اصلی لٲگۍ تٔمی أسۍ مُصیٖبتن۔ وٕچھ تہٕ کتھ قہرس لٲگِکھ أسۍ۔ واے، مےٚ حظ چھُ أنٛدرٕ ہارٹس دگ آسان۔ بہٕ چھَس دَپان وٕنۍ نَتہٕ وٕنۍ گژھِ خبر کیٛاہ۔ اگر نیٚبرۍ کِنۍ گژھِ نہ کینٛہہ ٹاس، بہٕ چھَس گژھان لگہِ بلاے ؤسِتھ۔ تہٕ وٕچھ تہٕ، مےٚ دوٚپ زہرٮ۪تھ چھَس بٕے ہوت کمزور۔ گُلشن ٲسمٕژ میانہِ کھۄتہٕ۔ خبر سلیٖم چھا زِندَے کِنہٕ سۄ گٔے، تٔمِس تہِ چھُنہ ہُپٲرۍ ہارٹ بِچارِ کمزور۔ اہن، أسۍ لٲگِکھ نہ مُصیٖبتس۔ أسۍ چھِنہ أتھۍ یِمن بالن کُنتھٕے بسان نہ۔ وۄنۍ گوٚژھ خۄداے کرُن پننُے رحم۔ مےٚ باسان بہٕ گژھٕ ہا أمِس سلیٖمس نِش، بہٕ وٕچھے سۄ چھا صحتہٕ سلامتھٕے کِنہٕ سۄ تہِ۔ ہتے سلیٖمہ، ژےٚ چھُے یِمے لگے بلاے وارے۔ تہٕ ییٚلہِ تِم کالہٕ ٹاس زٕ ژور گٔے نَے، تَمے ہاٹٕے گوٚوُے بِہِتھ۔ بَے لوڑَن پٮ۪ٹھ تُجایہِ ہَس پَتہٕ، کیٛاہ گوم، کیٛاہ گوم؟ أتھے کھژایَس بہٕ کٲنۍ پٮ۪ٹھ۔ مےٚ دوٚپ، أتی چھُ کُچھ رژھا، أتھۍ منٛز بیٚہمو کھٔٹِتھ۔ ہتا ییٚلہِ ٹاس زٕ پانٛژھ گٔے تہٕ بہٕ آیَس نہ ؤسِتھ تَتے۔ تہٕ بہٕ وٲلۍ سے پَتہٕ غنی کھرِ بۄن۔ تَتہِ ترٛایوکھ مےٚ ترٛیشا ویشا۔ ہتے اگر ژٕ وٕچھکھ أمِس سانہِ گُلشنس کیٛاہ گوٚو، أمِس آو نہٕ 5 مِنٹن ہوشٕے ییٚلہِ تِم ٹاس گٔے۔ بہٕ چھَس دَپان، وۄنۍ وَدٕ پننِس پانس کِنہٕ وۄنۍ وَدٕ گُلشنس؟ کَتھ قہرس لٲگِتھ؟ ہتے تُہۍ ٲسوا ٹھیٖکھٕے؟ ژٕ تہِ نہ چھَکھ پَتہٕ نظرِ دِوان، خبر یِم ہمساے چھا ییٚتٮ۪ن بٔچتھٕے نہ چھا بٔچتھٕے۔ بٔلے آیے تَمہِ دۄہ یور، دوٗر کُن آسہٕ ہاو گٔمٕتۍ تَمہِ دۄہ بَسنہِ۔ بٔلۍ کھٔتۍ یِمن بالن بالن کُن نہ۔ دوٚپُکھ، زہرٮ۪تھ بڑے آبٲدی زیادٕ، وۄنۍ چھَنہٕ جایی۔ بدل کُن آسہِ ہاو تَمہِ دۄہ گٔمٕتۍ تہٕ کیٛاہ گوٚو، کیٛاہ گوٚو؟ ہتے وٕچھتَے ساجے، تہٕ بہٕ ہاے گٔیاسی پانہٕ ہارٹ فیل لگے بلاے۔ تہٕ أسۍ ہے بیٖٹھۍ أکسٕے کمرس منٛز سٲری بٲژ، تہٕ اَسے تھٲوٕے ترٛیشہِ نٲرٕے برونٛٹھ کَنے، چٮ۪وان چھِ ترٛیشہ دامہ دامہ۔ نٔے وۄنۍ کیٛاہ کرو؟ پٮ۪ٹھٕ اوس ٹی وی لٲگِتھٕے، بیٚیہِ اوس یہِ گوٚبُر وٕچھان فونسٕے۔ تِم ٲسۍ دَپان سۭتی، جیٚمِس منٛز تہِ گوٚو کیٛاہ تھامَتھ، شہرَس منٛز تہِ تھاونایَکھ لایٹہٕ بنٛد، لگے بلاے پرٛٮ۪تھ جایہِ تھاونایَکھ لایٹہٕ بنٛد۔ بیٚیہِ ییٚلہِ پَتہٕ تِم ٹاس تہِ گٔے نہٕ، ہَتَے بٔے گٔیَس ہارٹ فیل۔ کیٛاہ گوم، کیٛاہ گوم؟ وٕچھتٕے، اَصلی ہیبہِ نَے چھُ یِم اِنسان۔ تُہۍ کَرِہَن اَکے ساتَے، مۄکلہِ ہا ٹٮ۪نشَنٕے، یہِ گژھِ ہَس تہٕ تہِ پُشراوہَو رۄبسٕے۔ یِتھ پٲٹھۍ یِم تڑپاوان چھِنہ أسۍ منٛزٕ منٛزَے کَران، تہٕ یِتھ پٲٹھۍ اِنسان گژھِ ہارٹ فیل۔ اگر کٲنٛسہِ ہارٹ آسہِ سٲنۍ پٲٹھۍ کمزور، أسۍ چھِنہٕ أسۍ زَنان أتھۍ زیادَے پَہمَتھ کھوژان۔ مَرٕد کَرِہَنَس یہِ کینٛہہ، تِم چھِ پَتہٕ دَپان، أسۍ واتناوو پنٛنٮ۪ن زَنٮ۪ن کِنہٕ پنٛنِس پانَس۔ ہَتَے وَلَے سلیٖمہ، خۄدایے کَرِ سورُے سہل لَگے بَلاے۔ اَسہِ حظ چھُ پُشرومُت خۄدایسٕے۔ یہِ خۄدایسٕے خۄش گژھِ تہٕ لَگے بَلاے تی گژھِ۔ یہِ تٔمِس آسہِ، یہِ تٔمۍ خۄدایَن آسہِ تھوٚمُت لیکھِتھ تہٕ تی یے واتہِ۔ یہِ حظ چھُ پَتہٕ گژھان بَہانہٕ لَگے بَلاے۔ اگر یَتھ جنٛگٕے اوس لیکھِتھ تہٕ تیٚلے گژھِ جنٛگٕے۔ مےٚ حظ چھُ یِمن پھیران یِمن شُرٮ۪ن وُرٮ۪ن ہُنٛد بِچارٮ۪ن۔ یِمو نَے وٕچھا وٕنہِ دُنیا تہِ کِہیٖنۍ۔ اہنٮ۪س کجایَس پَنٕنۍ دۄہ۔ غریٖبی غُربت سان کجایَس پَنٕنۍ دۄہے۔ وۄنۍ حظ چھُ مےٚ یِمن گوٚبرٮ۪ن ہُنٛد۔ اہنہِ یِم نَے چھِ وٕنہِ أڑۍ کَتھ تہِ کَران، تیٖتیٛاہ چھِ یِم لۄکٕٹۍ۔ یِمن کُس قصوٗر اوس بِچارٮ۪ن؟ اَکھ چھُ کَران غلطی، اَکہِ سۭتۍ چھُ پَتہٕ لَگہِ ہا بَلاے یِوان سٲری ہٮ۪نہٕ، سٲری ہے سٲری۔ یہِ حظ چھُ اَسہِ تقدیٖرٕے یُتھُے۔ بیٚیہِ کوٚرُکھ یَتھ سانہِ کٔشیٖرِ، ڈاکھ ہے کوٚرُکھ یَتھ سانہِ کٔشیٖرِ، مگر کَرنوو اَسہِ پنٛنیو اَتھو، بدل نہٕ کٲنٛسہِ، پنٛنیوٕے۔ ہَتَے اوہاے ساجہ، پوٚزَے چھِ چٲنۍ کَتھ تہِ۔ اَکھ ہے چھُ کَران غلطی، پَتَے چھِ یِوان سٲری تَتھ منٛز ہٮ۪نہٕ۔ مگر أڑۍ آسان ٹھیٖک، أڑۍ آسان خراب۔ تہٕ وَلَے وۄنۍ چانے کَتھ یِوان قٕسمَتَس آسہِ تہٕ تہِ ہاے واتہِ۔ پُشراے تٔمسٕے پنٛنِس رۄبَس۔ اَسہِ ہے چھُ تھوٚمُت رۄبَس پٮ۪ٹھ بَروسہٕ، پُشراے تٔمسٕے۔ یہِ تٔمسٕے رۄبَس خۄش گژھِ، تی یے کَرِ۔ باقٕے نہ ہیٚکہِ لَگے بَلاے کٕہٕنۍ یَتھ کینٛہہ کٔرِتھ۔ وَلَے وۄنۍ دی سٲرسٕے بَلاے، یَتھ حظ چھُ آز جُمعہ تہِ یَپٲرۍ۔ تہٕ مےٚ ہے کھیٚیہِ کالہٕ ہاٹَس ترٛےٚ دَوا پھٔلۍ۔ ترٛےٚ دَوَے پھوٚلَے کھیٚیہِ مےٚ لَگے بَلاے، بیٚیہِ تھاونوے مےٚ حبیٖبَس اَتھِ أنِتھ۔ مےٚ دوٚپ، خبر بَروسہٕ تہِ چھُنہٕ۔ گوٚوے بیٚیہِ دھماکہ وماکہ کُنہِ جایہِ تہٕ ژےٚ چھے پَتہٕ پانَس پَتہٕے، بہٕ چھَس گژھان لَگے بَلاے ہارٹ فیل۔ بیٚیہِ تھاونوے مےٚ پرٛیشَر دَوا تہِ أنِتھٕے۔ ژےٚ چھے پَتہٕے، مےٚ چھُ پرٛیشَر تہِ کھَسان سۭتۍ سۭتۍ۔ آے میٛانہِ خۄداے، دٲدۍ لَدِ اِنسان تہِ نہ چھِ اَصلی کِہیٖنۍ۔ یِم چھِ دٲدِس۔